بسم الله الرحمن الرحيم، الحمد لله الذي وحده والصلاة والسلام على من لا نبي بعده. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدني علما، آمين يا رب العالمين. أسبل يوبل مجد دمائر متصلة يعني attached pronoun أسبوشي زي تيبل أخ تيبل وشو يمزن دمائر متصلة عشان اسم استحرف السيد تحت وشو ويسر دمير كاتشو سان يأنا كا كي كما كوم كنا هو آ هما هم كنا تباتوشيز دمائر متصلة يمزن فعل السيچ آسان كتبتو آدغو تو كتبنا نا كتبتا تا كتبتي تي كتبتو ما توما آدغو كتبتو مسمس توم كتبتونا تونا كتب شو مستتر تاچو هو كتبات آتشو هي تاچو آتائي تاينيس كتبا ألف شو كتبتا ألف آتي كتبوا واو تالف كتبنا نون بهرحال ي يا شو بعد ثورا typical pan exercises إن شاء الله تمسيت نيري إس واش ذهن است بإذن الله غير تو كارو شروع إس والآن اقرأ الكلمات الآتية واستخرج الضمائر المتصلة بها وبين نوعها يتن أستو إن سامجمان إن شاء الله كي أبي مدرجة زي الكلمات بديه ورون مسجد ضمائر متصلة يعني متصل ضمائر نکالیے اور ان کی نو بھی بیان کیجئے شربتو فیاصب آت کو سچ ضمیر متصل اچھا تو ویری گڈ یو شو فیل اس سیٹ ہاں بس یہ یو چھو نو چھو اتیو یعنی ضمیر متصل مع الفیل جزاک اللہ تو ویری گڈ ویری گڈ ویک تو حسین صاحب شریبا آت کو اچھو الف چھو متصل جزاك الله جزاك الله یہ چھو فعل اسیت متصل شریبا فعلا کی وزن جزاك الله جزاك الله بس یہ اس یہ جواب اس برابر جلال الدین صاحب تو اس کو ون جوائن تلا زیاد دب یاد کو شو دمیر متصل اتائی تم ایک اشنا تریو اتائی تم ات کو شو دمیر متصل چلو ڈاکٹر اوکلائی صاحب دپن تیس کالس اچھا تم ویری گڈ یعنی یہ اتا اتا یہ اتا یا اتا ورب چھ تاسی تم سیکنڈ پرسن میسکلین پلورل چھنا بالکل میسکلین پلورل سیکنڈ پلورل تو گو شریف تو اس یو اتا سنس ناو کرن بیسی گو گو میں مشت شریف تو چھ متکلم چھنا شریف تو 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 چھ متکلم شریبا اتم چھ الف یہ چھ مثنى تم یہ چھ جمع جمع مخاطب شنا کی بوسنا صحیح دپانس بالکل بالکل اس ماشاء جزاک اللہ خیر جزاک اللہ خیر پیک تو جلال الدین صاحب خلاص ما مشت اخلاقه یات مس کو شو دمیر متصل هو ویری گڈ یہ کات سے چھ متصل یہ چھ واحد مذکر غائب چھنا واحد مذکر غائب چھ یہ چھ اخلاق یعنی یہ اسم سیت متصل یہ چھ ورب کے یہ اسم اخلاق ما حرف یہ چھ خلق جمع اخلاق یہ مطلب اچھا یہ چھ اسم اتن مست اچھا فضلک فیا صاحب فضلک فچکا کا ویری گڈ یہ چھ فضل سیت اٹیچ چھ نا ویری گڈ تو یہ چھ سیکنڈ پرسن میسکولین ماشاءاللہ یہ چھ جان بوجھ کے بے تو ریپیٹ کران یہ حسین حسین صاحب اسماعی اتھ مس کس چھ ای ای چھ ات یا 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 از دا وائس کن یا یا ایگزیکٹلی یا یا از اسمع سنو ای یعنی یا اسمع لسن ٹو می یہ چھ فعل امر میری طرف متوجہ ہو جاؤ ایگزیکٹلی میری بات سنو یا متکلم یا متکلم جزاک اللہ جزاک اللہ یا متکلم چھ پیک تو وان چھ ام پت یہ حض جلال الدین صاحب یا دیو اچھا ڈاکٹر صاحب یساعدنی اچھا یہ بیسیکلی نون چھ ات آمت یہ چھ ایڈیشنل تاکہ وچھو یساعدی سما گژھ کین سہ گژھ پروناس دیٹ از نو وے نو پروناسیشن ان عربک لینگویج یساعدی اس لیے ٹو میک دی پروناسیشن ایزیئر نون آوات زائد لگاؤن ادروائز چھ خالی یا نون چھ زائد یا ویری گڈ فرسٹ پرسن جزاک اللہ فرسٹ پرسن پیک تو وہاں کچھ قادر صاحب آپ
قال سب أطيعي. السلام عليكم محترم. وعليكم السلام. أطيعي أتمس كاش ضمير متصل. غرب شاز بكاتن شيء. أي كاس بعد كنا زكيك. إيك إيك أبو سلافان. إيك إيك شنو؟ يا كاس يا. إيك بلاه. إيك إيك شنو؟ أتي إي. أتي إي. آه. أتكش دبير متصل. زير متصل شات يا. Very good. يشوف يشنا يشوف basically فعل أمر شنا. إحنا لا فج فعل أمر. إتات كارو. لأنك يشوف مؤنث. يشوف أبايا مؤنث. أتي إي. أنا بروح تي مازلة ما أساس قويت يشون يشوف إسماعيل بيازيد حسين سب شو شو فعل أمر بقدر مؤنث أسكتر. أساس مش غلط. مؤنث خبر. نعم يدوبه نعم نعم شو ما تعيش أنا بعيد وقت. اسماعی means listen عورت سنو لڑکی سنو فعل امر مؤنث تا چھ یا چھ تات کیا چھ ناو دمیر دمیر ہاں سیکنڈ پرسن نہ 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 سو چھ یوسا ایدو چھ نہ یوسا ایدو میری مدد کرتا ہے مدد کرتا ہے وہ مدد کر رہا ہے نی مجھ کو نی مجھ اچھا اچھا فعل مضارع بے شک بے شک فعل مضارع فعل مضارع جزاکم اللہ کلیئر کلیئر چلو یہ پیو جلدی اتی ذہنس میں یکدم تو وائن چھ ر پاکو صاحب فایا صاحب رأیتهم ہم چات اے اکوشا رأیتهم ہے تو تی شنا چھا کنا رائی تو اکچو تو بیچو ہوں ٹھیک ہے نا سائی شیئر ٹھیک تو وہ متکلم ہم کو جمع جمع مذکر تو وہ متکلم واحد ہم کو جمع مذکر چھنا چلو جی جلال الدین صاحب کرز ان میوٹ سمعنا سمعنا نا کاتن Very good. At kya chuna? At kya chuk kisam? Type kya chui? Samyana, samy, samy. No, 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 no. Type chua at ishu. Jama mutakallim, chuna? Jama mutakallim. Very good. Ye ishu type na uchat ii da pun. Jama mutakallim. Jama mutakallim. Hussain sahib, ilaiha. Alif chua at yehzi. Var, var bishu, var bishu. Ilaiha. Ilaiha, ha. Very good. الاچو حرف حرف جر بالکل الاچو حرف جر ہا چھ تاسد متصل ہا چھ مؤنث واحد غائب وین گو کلیئر تورا من فکر ہا بالکل انشاءاللہ آتی لی تو وچھو انشاءاللہ یلس قران پاک اسو پران قران پاک چھ سون تقوا بڑاونک ذریعہ انشاءاللہ ماہی تقوا ووت ہا تو یتت ایسا ہی من دمت ادس رکان تھوڑا سا غورو فکر کرن چاہے پت انسان تم وقت غلطی کیا سمجھن مگر یا پرسن یا تکرار تکرار یعنی رپٹیشن رپٹیشن گھس پچ پانے سوت گا ان شاء اللہ مگر شرط چھ کہ انسان آس تھوڑا رکان بعض اوقات تمہن پہ غور و فکر کران بیس ولہ یہ سب حقیقت دم یہ تجربہ ون تھی وار فکر سمجھ یا ان شاء اللہ یوتہ یوتہ زیادہ تھی سمجھ یو نا تھی یو آٹومیٹکلی قرآن مزہ ویسے بریک گا یہ اہس مزہ گا معذرت تو تھی یو آٹومیٹکلی تیت قرآن لطف یا دپان لطف یعنی دل چھ گژھان خوش بیٚیہِ دوٚیِم کَتھ تُہۍ ٲسِو رُکان تِمن آیتن پٮ۪ٹھ تُہۍ یہِ سو بہٕ خُدا کہِ قٕسم دَپان تۄہہِ باسوٕ قۄرانہِ پاکٕچ آیتہٕ کہِ وٕنی نٲزِل تھا مےٚ گٔے یار وُمر قۄران پَران مُجھ کو تو پَتہ ہی نہیں تھایہِ کیٛازِ تَتھ چھُ وجہ اوٚتانۍ أسۍ ٲسۍ سیکنڈ ہینٛڈ لینٛگویج منٛز پَران وۄنۍ پَرو فٔسٹ ہینٛڈ لینٛگویج منٛز بار بار یہِ چھُ بیٚیہِ قۄرانہِ پاکُک اکھ معجزہ اس پر کبھی بُڑا پَنٕے آتا بار بار آپ پَرے آپ ہر یہِ ٹٔرن نیرِ تُہۍ کانٛہہ نَتہٕ کانٛہہ مانہِ کانٛہہ نَتہٕ کانٛہہ ڈِفرَنٛٹ چیٖز گژھِ تۄہہِ سٹرایک ہاں تی چھُ تَوَے چھِ تفسیٖر واریاہ بیٚیہِ بے اِنتِہا تفسیٖر اچھا وۄنۍ کیٛاہ مےٚ چھُ ڈاکٹر ڈاکٹر عبدُل حی صٲب چھا چلو مِن کُن نہ مِن چھُ اَتھ منٛز حظ حرفی جر کُن نہ چھُ اَتھ منٛز سیکنٛڈ پٔرسَن مونَس خٲطرٕ پِلیوٗرَل جزاک اللہ خیرن کثیرا ویری گُڈ ویری گُڈ ویری گُڈ ویری گُڈ
چلو جناب یہ حظ قادری صٲب طافت دپس طافتا اسمه چھ تام دیول تسنیہ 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 یہ چھ تسنیہ مگر مطلب ضمیر متصل کیا چھ ضمیر متصل چھ غائب غائب تس ضمیر متصل دپس کس چھ ضمیر متصل یہ ہے کہ مؤنث تہ ٲسِتھ تہٕ مذکر تہِ نہ چھُ کُس ضمیر کُس چھُ اتھ ضمیر چھُ تسنیہ ہے تسنیہ حظ چھُ مگر چھُ کُس ضمیر متصل حظ الف چھُ نہ طافتا یہِ چھُ طاف یا یا آ بالکل ماشاء اللہ الف ایڈ چھُ یہِ چھُ مصنع مصنع مؤنث مسلم آیا کا سمجھ چلو جزاک اللہ خیر فیاض صاحب فوقہ پاکس فیاض صاحب حسین صاحب تھی دپو تیس کالس فوقہ ہو آپ چھو زمین متصل ہو ویری گڈ فاوکا چھُ حرف فاوکا چھُ حرف مذکر واحد ویری گڈ جزاک اللہ خیر جزاک اللہ خیر فیاض صٲب لاسٹس چھُ ارجوکا چھُ واو تہِ تہٕ کاہ تہِ کیپ چھُ اتھ کاہ آ یِوا تی چھُ سُے سُے چھُ سُے چھُ دمیٖر مُتصِل سُے چھُ دمیٖر مُتصِل ہُہ چھُنہٕ واو سُہ چھُنہٕ سُہ چھُ پاٹ اینڈ پارسل سُہ چھُنہٕ دمیٖر کینٛہہ رجا یارجو رجا یارجو تُہۍ تھاو ارجو فٔسٹ پٔرسن مےٚ فٔسٹ پٔرسن تہٕ بہرحال سُہ چھُنہٕ دمیٖر واو تتھ منٛز کینٛہہ سُہ چھُ ہُتھ منٛز یُس اگر مادی آسہِ ہا واو تہٕ الف تیٚلہِ چھُ یہِ چھُ واو اصلیہ یہِ چھُ واو اصلیہ یہِ چھُ امیُک پاٹ اینڈ پارسل کا چھُ سیکنڈ پٔرسن میسکلین جزاکم اللہ چلو أسۍ پرو القاعدة أول الضمير المتصل لا يصح إفراده في النطق ولا في الكتابة ضمير متصل چھُنہٕ تَتھ بارَس منٛز صحیح کہِ سُہ کیٛاہ یی پَرنَس منٛز نُطقو پَرُن یا کِتابا یا لیکھنَس منٛز الگ لیکھ اِٹ کین ناٹ بی رِٹٕن سَپریٹلی اِٹس نیسَسرلی ٹُو بی رِٹٕن اٹیچ یہِ چھُ ضروٗری جوٗڈِتھ لیکھُن مُتصِل ضمائر الرفع المتصلة تقع موقع الاسم المرفوع بعد الفعل یُس ضمائر الرفع المتصل آسہِ یعنی سُہ ضمیٖر یُس زَن سُہ ضمیٖر یُس زَن رفع مُتصل کہِ جایہِ آسہِ سُہ کَتھ برابر چھُ یِوان الاسم المرفوع اسم مرفوع یعنی یعنی یہِ تَرٕ بہٕ تۄہہِ گۄڈنٮ۪تھ یِتھ کٔنۍ سَمجاو اگر أسۍ پرٛوناوُن کَران چھِ تٔمۍ سٕنٛدِ تَمہِ ناونہٕ بدلہٕ یوٗز یُس زَن مرفوع چھُ تہٕ پرٛوناوُن کیٛاہ آسہِ سُہ تہِ آسہِ نا سُہ تہِ آسہِ نا کیٛاہ چھُ اَتھ ناو سُہ تہِ آسہِ سُہ تہِ یی تیٚلہِ الاسم المرفوع ماننہٕ پرٛوناوُن تہِ سُہ تہِ یی موقع الاسم المرفوع یعنی اسم مرفوع کے جگہ اس کا ہم پرٛوناوُن یوٗز کر رہے فار ایٚگزامپٕل بہٕ دِمہٕ تۄہہِ اِنٛگلِش پٲٹھۍ ایٚگزامپٕل تۄہہِ یی یِتھَے کٔنۍ کٕلیَر احمد لیفٹ یِتھ کٔنۍ لیکھو احمد لیفٹ احمد لیفٹ احمد گیا احمد گیا وۄنۍ اَتھ چھُ اسم اَتٮ۪تھ نامِنیٹِو چھُنا یہِ چھُنا فایل فایل چھُنا اَتہِ نامِنیٹِو ہی چھُنا فایل گوٚو سُہ اِز سوری احمد چھُنا فایل فایل چھُ آسان ہمیشہِ مرفوع فایل چھُ مرفوع آسان اچھا وۄنۍ سیکنڈ سینٹینس کٔرتو ہی ٹُک وِتھ ہِم سچ اینڈ سچ تھِنٛگ ہی ٹُک وِتھ ہِم سچ اینڈ سچ تھِنٛگ گوٚو وۄنۍ یُس ہی کوٚر اَسہِ یوٗز اَتٮ۪تھ یُس پرٛوناوُن یوٗز کوٚر سُہ کَتھ جایہِ کوٚر اَسہِ یوٗز تَمہِ فایلہِ کہِ جایہِ یُس زَن مرفوع چھُ سو اِذن نَحنُ نَقول الضمیر المتصل ہُنا فی موقع الاسم المرفوع اس لیے دَپو أسۍ ییٚتٮ۪تھ یُس زَن ضمیر متصل چھُ سُہ ہسا چھُ اسمِ مرفوع چہِ جایہِ اِٹس ایٹ دَ پٕلیس آف نامِنیٹِو ناوُن اِنشاء اللہ گٔے یہِ کٕلیَر وضمائر النصب المتصلة تقع في مواقع الاسماء المنصوبة اِتھَے کٔنۍ اگر أسۍ منصوٗب یعنی زبر والی حالت
کہ اسم کی جگہ ضمیر پھر یوز کرے اس کو بھی ہم کہیں گے تکعفی موقع الاسماء المنصوبہ سواسش تلی زبر والے اسم کی جگہ اتھائی کن ودمائر الجر المتصلہ تکعفی مواقع الاسماء المجرورہ بحرف او اضافہ اتھائی کن یمزن دمائر یہ حروف جرن سے چاہ سان دمائر متصلہ حروف جرن سے تا دبو اس مسا چھ تمن اسمان ہند جائی یمزن مجرور چاہ سان زیر واجن چاہ سان یمزن کیا چھت ناو جنیٹو کیسس میں چاہ سان چاہے اکی پرپوزیشن حرف سے یا اضافت اضافہ کو شنا مضاف لئی یعنی کن کن اضافت یعنی کسی کی طرف جوڑ کسی کی طرف اضافت چھ دبان کان کنی چیز اس کو منصوب کرنی کسی کا کسی کی کسی کا کی کے کا کی کے یعنی زیوان چو سوچی اضافت وان کالامو احمد کا پین احمد کا یعنی شو قلم مضاف الی تو کیا چھتنا احمد چو مضاف یعنی احمد آب کات کن منصوب کرنی قلم اس کو قلم آچو مگر قلم کم سن یہ احمد کا ہے بہرحال مضاف لئی اچھا تمسی تو شات کیا گسان اضافت کی وجہ سے زانی مضاف الی او مضاف الی شو آسان مجرور گسیات اچھا اچھا چلو انشاءاللہ سوئی سوری یات گرامری باذن اللہ یقال فی اعراب الضمیر انه مبنی فی محل الاعراب الذی یستحقه الاسم الظاهر لو وقع موقعه دپان اسچ منشد اعراب دپ یم زانی هی ان هما اس کے اعراب تو بولنے نا آپ نے یہ مجرور ہے یہ منصوب ہے یہ کیا نام ہے اس کا یہ کیا شدنا منصوب ہے یہ مرفوع ہے چھ دپنت یہ دپان یہ ہسا چھ یہ وی سمجھا بیسکلی ہیرم یہ ہیرم ساتھ بی واش کڑان یہ ہسا چھ دپان ہم بولتے ہیں کہ جو اعراب ہے یقال فی اعراب الضمیر ضمیر کا اعراب ان کا گرامیٹیکل سنٹیکس انہ مبنی وہ مبنی ہوتے ہیں مبنی کیا گو یمک نہ لاسٹ چینج گسان چکے ہما روزے ہمیشہ ہما چاہے فرسٹ یہ کیا چھتنا مرفوع ایسا منصوب ایسا مجرور ایسا چھنا روزہ اتھے کن ہن تہ روزے ہمیشہ تھی کم تہ روزے تیتھے کتہ روزے تیتھے کتہ روزے تیتھے چاہے مرفوع منصوب مجرور ایسا چھنا سو یعنی جس کا لاسٹ والا چینج ہوتا ہے وہ مبنی ہوتا ہے جس کا ہوتا ہے اس کو معرب بولتے ہیں پڑھنا اس یہ پڑھا ہم نے معرب اور مبنی تو بہرحال مبنی مگر فی محل الاعراب یہ کس کی محل کو جگہ الاعراب یہ اعراب کس کی کس اعراب کی جگہ ہے یہ اس کے اعراب کی جگہ ہے جو یہ اس اعراب کی جگہ ہے یستحق جو یہ جس کا یہ مستحق جس کا مستحق ہے الاسم الظاہر اسم ظاہر یہ اس کی محل اعراب میں وہی ہے اس کی جگہ سنٹیکس میں وہی ہے جو جگہ اسم ظاہر کی ہے اسم ظاہر یعنی جس کی جگہ آپ یہ یوز کر رہے ہیں جس کی جگہ آپ یہ پرونام یوز کر رہے ہیں جو اس کی اعراب ہے وہی اس کی بھی اعراب ہوگی یہ شیری پور اگر اسم ظاہر مرفوع ہے تو ضمیر متصل بھی مرفوع ہے اگر اسم ظاہر منصوب ہے یہ بھی منصوب وہ مجرور تو یہ بھی مجرور مانا جائے گا نہ تو چھو آسان یاد تھا اعراب الضمائر چھ کیا آسان مبنی تم چھ لاسٹ گسان لا تغیر آخرو اچھا التدریب الثامن غیر الجمل الاتی مے چھ کُنہِ وِز گسان ایجپشن جیمس چھ تم گیم پران گونا واریاہ کال تتہ مے چھ معذرت اگر بہٕ کُنہِ وِز چھُس بوٗزِو تُہۍ ان انٹینشنلی بہٕ پرات گُمل سُہ چھُ تتہِ اوس واریاہ عادت گوٚمُت بیسِکلی چلو وۄنۍ غیر الجمل الاتیہ تِم چھِ جیمس گیم پران یِتھے کٔنۍ چھِ عرب سوری منٛز سعودی عرب تِم چھِ قافس غاف پران قافس غاف اچھا یہِ چھُ بعض اوقات بڑٕ ٹپلہٕ گژھان یہِ چھُ بڑٕ مسلہٕ گژھان تہٕ دَپہٕ بہٕ تۄہہِ یِتھ کٔنۍ وٕچھو مےٚ چھِ اکھ ایٚگزامپٕل اکھ بوزمٕژ اَکہِ لَٹہِ تَتہِ یِتھُے أسۍ پران اوسُس اکھ اوس دوٚپُن ہے یہِ ہسا اوس کیاہ چھُ اتھ ناو ایجِپشن اوس ٹیٖچر پروفیسر چھُ ایجِپشن سٹوٗڈنٛٹ چھُ سۭتۍ سٹوٗڈنٛٹ چھُ سعودی عربُک ایجِپشن چھُ ٹیٖچر اچھا ایجِپشن تِم چھِ آسان واقعتن دے آر ریلی تِم چھِ واقعتن ڈِکشنری آسان زبردست اچھا تِم چھِ واقعتن تِم چھِ آسان کیاہ دَپہٕ تِم کیاہ چھِ وللہ زبردست حظ ماشاء اللہ آی کین ناٹ بہٕ ہیٚکہٕ نہٕ بیان کٔرِتھ کینٛہہ اگر تۄہہِ منٛز کٲنٛسہِ ایجِپشن ٹیٖچر پوٚرمُت چھُ عربی
یا بلاغت خاص طور پر یا ادب ادب لغت یا بلاغت او او بہرحال قاموس قاف الف قا میم واو سین قاموس قاموس گئی ڈکشنری لغت لغت قاموس العرب قاموس العرب عرب کی ڈکشنری اگر بو تو دپو انت قاموس العرب یو ار دی ڈکشنری اف عرب یعنی تو شو عربنز ڈکشنری چھ شی عربنز ورڈ اک چھ پیوت پیوت پائتو اچھا ونچنے سٹوڈنٹ کوس ایجپشن اے سوری یز سعودی یہ چھ قاف اس کیش پران قاف چھنا تہ ہوم چھ پران جیمس غیم چلو جی من دپو تو اتکے بوچھو قاموس اس پاری سود قاموس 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 نہ یعنی قاموس کا ڈکشنری تا پاری سعودی عربک قاموس اما قام تا یوس داند چھ نہ آسان داند چھ دپان جاموس جی ملب جا می مام سین جاموس یعنی قاف سے ریپلیس کرن جی مسی بس باقی سیم جاموس ات پاری ایجپشن قاموس جی مشتو سو قام پر اگا پران گو قاموس کو پاری قاموس اس قاموس سود تو ایجپشن پاری جاموس اس قاموس ایم سود سٹوڈنٹن دو پنس استاد اس کو بڑ متاثر ہے دونس والله یا استاد انت قاموس العرب اے استاد قسم چھم خدای سو چھو عرب زبان ہنز ڈکشنری یا عربی ہنز ڈکشنری خوشنا ایجپشن تمس گریش مے دپن جاموس یعنی داند هل انا قاموس العرب وشو دپن نعم انت قاموس العرب اے من ایمن بسلا دے خوش ہمس گریش مے دپن داند حالانکہ ہو اس دپن ایمس چھو ڈکشنری سو ایک یہ چھو اک یس ڈائیلیکٹس مچ نہ گسان فرق ای پیوم زمنی یاد ہے یہ اوسک لطیف بس دمو بہرحال اک راس پرو بیت بس اس کرمی ایکسرسائز کیاز کی اوز یو بڑ پلیز یو چھو زور رکان نہ تو شو تے گوشس پکان سری ان اگر پنجائی اس یا چھو لازم اگر یہ تہ رود نہ شوک کیاز کی دمائرن مز یا کیا چھو نا حمزہ تو وصل وغیرہ پاتین بیچ اس ونی ام پتہ یہ نصر صاحب اکیل سوال پرشو یو تم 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 تھرو ایک دم سیزی انشاءاللہ ٹائپس اف دی وربس یعنی اقسام الفعل تم تی انشاءاللہ یمن مز گس گن شروع روزن کی پتہ پکا وہ سری ان تو بھی شو پتہ پکا پلٹی کوئی بیزن اللہ غیر الجملہ لاتیہ مع الضمائر المختلفہ یو شو چینج کر یہ ہبوتا ایک ایکسرسائز مگر بہاوا اخ کرو یت یو شو یا جمل یو کیریب سے چینج ات کین مختلف ضمائر شی املکمت انت ذاکرت کثیرا ونجحت فی الامتحان انت ذاکرت کثیرا ونجحت فی الامتحان مفردہ مؤنثہ مفردہ مؤنثہ اس کو شویت نسل سبا مائن تلز نسل سب توی کری بیت شروع یہ شوان چینج کرون تی چینج دی سینٹنس اکارڈنگ ٹو مفردہ مؤنثہ اچھو مفرد مذکر چھنا مسکلین سیکنڈ پرسن یہ سنگولر سو شوان کرون تی فیمینین اس پاس نسل سبا دو میں کون شروع کرون چھوانے لیٹ اچھا تم شو آسا چلو تیل کر فایا سے بھئی کارس فایا سے بھئی کنے شروع اسے پاکو سیکنس وائزی کریوز بسم اللہ انتی زاکرتی کسیرن ونجحتی فی الامتحان جزاک اللہ خیر جزاک اللہ خیر جزاک اللہ خیر زادک اللہ فی علمک جزاک اللہ خیر بھئی کیوں بری گوڈ جلال الدین سے تیوزو یال تمہوں مسنہ مذکر پاکس جویل مذکر مسنہ مذکر ڈویل میسکولین مگر یہ سیکنڈ پرسن انتما ذاکراتما کثیرن ونجحتما فی الامتحان بکر سلائٹ یکو میں بشپا انشاءاللہ تو ادو ٹھیک سکو شاید میں واسان پروننسیشن زور بکر کریکٹ انتما ذاکرتما انتما ذاکرتا تا چھنا سنگولر اس خاطر تما گو ڈویل خاطر اچھا چلو چلو میں کر رہا عرض صبح میں نجح و نجح تما فی الامتحان میں کر گونا تھی عرض تو آئی پورو ٹھیک مگر پرونانسیشن سو زائز گونا تو ہو چلو جزا کلا ٹھیک چھو جزا کلا خیر اللہ تعالیٰ دینو جزا خیر پکیوز حسین صاحب مسنہ مؤنس ڈویل فیمینین مسنہ مؤنس یعنی تو آشو کارونی سیکنڈ پرسن انتما ذاکر انتما انتما ذاکر ذاکرتما
كثيرا ونجحتما في الامتحان. ونجحتما في الامتحان جزاك الله. شو سيم شو مثنى مذكر مؤنث سيم. فيري جود جزاك الله. جزاك الله. اچھا پوئک تو وان چھ اس یا پوئک بی جمع مذکر شو نسیر سے پاکس ولس بوس پر جمع مذکر شو کرونی سینٹنس انت ذاکرت کثیرا ونجحت فی الامتحان اچھو بنا انت ذاکرتم کثیرا ونجحتم فی الامتحان. جزاك الله خير جزاك الله خير جزاك الله خير. بس يوز ٹھیک بھائی جمع مؤنث ڈاکٹر عبداللہ صاحب جمع مؤنث ہن ذاکرت ہن کثیرا انتن بدی مدو ہنٹ پکیو اچھا ایتی پہ شروع کروں ہاں انتن ذاکرتن ہاں ویری گڈ کثیرا ونجحتن في الامتحان. ما شاء الله ما شاء الله ما شاء الله ما شاء الله ما شاء الله. بس يوز جمع مؤنث گو وان چو ایسے ام پتہ یز کیا چھت ناو کوشش قادر صاحب نیاز صاحب هو ياكل التمر ويشرب اللبن مفرد مؤنث بناوز هي تاكل التمر وتشرب اللبن. ما شاء الله very good very good جزاك الله خير. اے از اچ بڑ فیاس پاکس مصنع مذکر کروسس وشان وشان گئے دمائری یاد الحمدللہ فیاس ما ہما یا یاکولا یاکولا تمر تمرا یاکولانی اش نہ فعل مضارع اش فعل مضارع یفعلانی کس وقت یاکولانی ياكلان التمر ويشربان اللبن. بيني تو هيك الگ تي بجنا اتو شنو سوري ويشربان اللبن ميمونيتي سو شي اس قران اسمس وش يشي قرانچ اك دي كر بارز يشي قرانوك اك اعجاز بي تمش خاصيت كي اپ اس کو لازما جوڑ جوڑ کے پڑھنا ہے اور تجوید کے ساتھ حدیث اس تي شنو ضروري تجوید وغیرہ تدن ضروري تاسو شنو تجوید لگاونی یہ چھ قرآنچ خاصیت صرف تجوید دلی بیانی کر پرنی سہ گو کت قرآن پاکس تاکہ قرآن پاک تو غیر قرآن پاک گھس ڈسٹنگوش حدیثس تو تجوید تک تگو تک ہکو الگ الگ تہ پڑھ مثال ورب پور الگ اسم پور بت فائل پور یا مفول پور الگ مگر قرآنس مجھ اکوٹے یت مت کن مے کور وہ یا کلو اتمرا وہ یا شربو اللہ بن یہ چل بہرحال کیاز کہ ہتھ کن مہ لگہ ٹائم بعض اوقات. چلو جی فیاض صاحب تہو نا سمجھ بہت کیا ون تو انشاء اللہ آمت جلال الدین صاحب جلال الدین صاحب پاک مصنع مؤنث مصنع مؤنث تاکل تمر ہما اچھا یہ بولتا بوٹ پہن نہ نہ یہ کر بوڑھ یہ کیا چلو جزاک اللہ پڑھو مصنع مؤنث مصنع مؤنث ہما یاکولا نہ سیکنڈ تھرڈ پرسن فیمینین ڈویل جوان تاکولانی تفعلانی کے وزنس پر ہما تاکولانی ہما تاکولانی تمر و تشریبانی لبن. ویری گڈ ویری گڈ ویری گڈ ویری گڈ جزاک اللہ جزاک اللہ. حسین صاحب مصنع یہ مصنع مؤنث گوم جمع مذکر جمع مذکر ہم یاکلان چھ جمع یز ڈویل یاکلون ہم یاکلون التمر ویشربون
اللبن. لبن Very good. ويشربون اللبن. Yes, ما شاء الله. اللبن يعني دود. دود دود. جزاك الله خير. وانشو دكتور عبد الحي صاحب باخذ ونشي جمع جمع مذكر وجمع مؤنث. هن تاكلن هن تاكلن هن هن كيف هن يي تامبات هن تاكلون لا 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 ثيرد بيرسون فيمينين جمع شو ياكلن يفعلن كيف صوت عشان هن ياكلن ياكلن التمر ياكلن التمر ويشربن اللبن ويشربن يشربن يفعلن كيف صوت ويشربنا اللبن تيجي هنا I repeat هنا يأكلنا التمر ويشربنا اللبن تيجي أزغو أزغو يوتي أز سبدا بو يتي مگر غوا كلير تو هي أنا ذا چلو تيجي يأكلنا التمر ويشربون يشربنا ويشربنا ويشرب يفعلنا كيف هذا يس وان شيء نمبر 3 يا دي زوتي نظر یہ کرو اگر تو نظر دیو اس کو کھل کے کھٹ کرت کرت انشاءاللہ اعتمد علی اللہ فی کل شیء ولا اعصی اوامره الیگزو پلیز کو اگزپیکٹ پت کر جو پانی جائے پریکٹس ات مفرد مؤنث مثنى مذکر مؤنث مثنى مؤنث جمع مذکر تو جمع مؤنث ہاں الیگزو وانٹ کر جو پریکٹس ات یہ تو تم پتہ انشاءاللہ یہ گئے اس کے کلیئر پت چھ اس ایشو اس پرن سلیئن یا چیتس گردان بناوی یم چھ دت ٹیبل ٹیبل از بین گیون متکلم فرسٹ پرسن مخاطب سیکنڈ پرسن غائب تھرڈ پرسن یا پر چھ مفرد مذکر مؤنث مثنى مذکر مؤنث جمع مذکر جمع مؤنث پت چھ الافعال اچ پٹھ چھ تے بناوی یعنی یو ہیٹ یہ چھ کہاوت ہریم اچ پٹھ چھ ونو ایم چھ کتاب کتاب اس پٹھ گردان بنامز ایس بناو شری بس پٹھ پتہ ایس بناو سمی اس پٹھ پتہ ایس بناو حاضر اس پٹھ پتہ ات ایم سیت لگی یہ چھ رٹ کیا دس از ناٹ رٹا یہ چھ بوجھ تو یہ چھ ہیمرنگ تو گسی چھ ہیمر گسا چھ رٹ یہ گس پان یاد انشاءاللہ پتہ باذن اللہ تو فی الحال دیز او یت نمبر 3 اس تو یہ تو کل کت کرو اس پتہ انشاءاللہ تا دمو نظر بے پلس یہ کرو اس کل کت یز یم یم از وانن ونی بازب تو یز گردان یاد پنچ پنی لینگویج ہاں چلو اج کرو اس پٹھ تام واخر دعوانا الحمدللہ رب العالمین وصلی اللہ تعالی علی خیر خلق محمد